ٹاٹھیو بچو، السلام علیکم ورحمۃ اللہ وبرکاتہ۔ پتھ کُن ٲسۍ أسۍ سبق ڈل پران، تہٕ سُہ سبق کریو اَسہِ مُکمل، تہٕ تَمِچ مشق تہِ کرے اَسہِ مُکمل۔ آز پکو أسۍ برٛونٛہہ کُن تہٕ پرو اکھ نوٚو سبق، یَتھ عنوانٕے سبقُک چھُ پلاسٹک۔ تہٕ یہِ چھُ تۄہہِ پتہ کہِ اَمہِ پلاسٹکُک کوٗتاہ چھُ وٕنکیٚنَس زیادٕ استعمال سپدان۔ تہٕ یہِ چھُ اکھ بوٚڑ بارٕ اکھ مسلہٕ گوٚو اَمہِ سۭتۍ عالمی سطحس پٮ۪ٹھ کھڑا، کہِ اَتھ پلاسٹکس چھُ اکھ بوٚڑ بارٕ نُقُص کہِ یہِ چھُنہٕ زٔمیٖنَس اندر، نہ چھُ یہِ زٔمیٖنَس منٛز ترٛٲیِتھ، نہ چھُ یہِ گلانٕے تہٕ نہ چھُ ہۄژانٕے۔ تہٕ تۄہہِ چھُو ژورو طرفو وٕچھان کہِ پرٛٮ۪تھ طرفہٕ چھِ یِم پلاسٹکٕکۍ بَنیمٕتۍ چیٖز، خصوٗصاً یِم لِفاف وِفاف بیترِ چھِ، تِم چھِ پرٛٮ۪تھ طرفہٕ وٕنکیٚنَس پھٔہلِتھ، یِمو سۭتۍ بوٚڑ بارٕ اکھ مسلہٕ کھڑا چھُ گوٚمُت۔ تہٕ آز پَرو أسۍ أتھۍ پلاسٹکس مُتعلِق۔ اَتھ چھِ کینٛہہ لفظ پٮ۪ٹھ کَنہِ۔ گرٛنٛز روٚس، گرٛنٛز روٚس گٔے یَتھ نہٕ گرٛنٛدٕے آسہِ، یا أسۍ ہٮ۪کو ؤنِتھ بے شُمار۔ سۄہلرٮ۪ن، سۄہلر چھِ وَنان کِچنَس، سۄہلر چھِ وَنان کِچنَس۔ ژٲریُن، ژٲریُن گوٚو یُس أسۍ سبزی بیترِ ژاران چھِ، پَتہٕ تَتھ یہِ کٲشِر پٲٹھۍ پَتہٕ تَتھ ژھۄٹھ وۄٹھ نیران چھُ، سُہ گوٚو ژٲریُن۔ یعنی سبزی ژٲرِتھ وٲرِتھ یہِ پَتہٕ روزان چھُ، مِثال أسۍ گَنٛڈٕ زٕلو یا ٲلوٕ زٕلو یا یِتھَے پٲٹھۍ ہاکھ سُہ ژارو، تَتھ پَتہٕ یُس باقٕے روزان چھُ، تَتھ چھِ ژٲریُن وَنان۔ لۄتہٕ وٲے گوٚو لوٚت، یُس نہٕ گوٚب آسہِ کینٛہہ۔ سرٛوٚگ گوٚو یَتھ نہٕ زیادٕ قۭمَتھ آسہِ کینٛہہ۔ پایدار گوٚو مضبوٗط۔ پاتھٕنۍ، پاتھٕنۍ گوٚو دٔستیاب گژھٕنۍ۔ مِثال، أسۍ ہٮ۪کو ؤنِتھ کہِ مِثال، اللہ تعالیٰ ہَن چھُ اَسہِ دیُتمُت میٚژِ تَل، زٔمیٖن تَل نیرَن وول میٚژِ تیٖل چھُ، یِتھَے پٲٹھۍ چھُ، مٲنۍ تو تُہۍ، أسۍ باقٕے یِم چیٖز چھِ، شِستُر چھُ نیران یا ترٛام چھُ نیران یا باقٕے چیٖز نیران چھِ، یا کولہٕ ژِنہِ چھِ نیران، یِم چھِ تِم چیٖز یِم پَتہٕ اگر اَکہِ لَٹہِ مۄکلے، پَتہٕ ہٮ۪کَن نہٕ یِم دُبارٕ پٲدٕ گٔژھِتھ کینٛہہ، تِکیٛازِ یہِ چھُ واریاہ مُشکِل۔ تِکیٛازِ اللہ تعالیٰ ہَن چھِ یِم گۄڈَے پٲدٕ کٔرمٕتۍ، تٔمۍ چھِ اِنسان سٕنٛدِ ضروٗرت مُطٲبِق یِم زٔمیٖنَس اَندَر تھٲومٕتۍ۔ تہٕ اگر اِنسان بے تحاشا یِہُنٛد استعمال کَرِ، تہٕ پَتہٕ دُبارٕ ہٮ۪کَن نہٕ یِم بیٚیہِ دٔستیاب گٔژھِتھ کینٛہہ۔ یعنی پاتھٕنۍ گوٚو دٔستیاب گژھُن یا بٮ۪ٹٕنۍ۔ کھۄربانہٕ گوٚو سُہ یُس کھۄرَن لاگو، یَتھ أسۍ بوٗٹھ وَنان چھِ۔ گوٚو وٕنۍ کیٛاہ وَنو، گرٛنٛز روٚس گٔے بے شُمار، سۄہلرٮ۪ن گٔے کِچنَن، ژٲریُن، ژٲریُن گوٚو سُہ یُس سبزی بیترِ أسۍ ژاران چھِ، پَتہٕ سُہ ژھۄٹھ تَمیُک روزان چھُ، سُہ گوٚو ژٲریُن۔ لۄتہٕ وٲے گوٚو یُس لوٚت آسہِ۔ سرٛوٚگ گوٚو یُس نہٕ زیادٕ قۭمَتھ آسہِ کینٛہہ، یِتھ پٲٹھۍ درٛوٚگ آسان چھُ، یہِ چھُ تَمیُک اَپوزِٹ، ضد، سرٛوٚگ۔ پایدار گوٚو مضبوٗط، پاتھٕنۍ گوٚو دٔستیاب گژھٕنۍ، کھۄربانہٕ گوٚو سُہ یُس أسۍ کھۄرَن لاگو۔ پلاسٹکٕکۍ گرٛنٛز روٚس چیٖز چھِ وٕنۍ سانہِ زندگی ہُنٛد حصہٕ بنیمٕتۍ۔ تہٕ دَپان، یِم ہسا یِم پلاسٹکٕکۍ چیٖز چھِ، تہٕ یِم کیٛاہ چھِ؟ مطلب، گرٛنٛز روٚس گٔے بے شُمار، بے شُمار چیٖز چھِ تِمہٕ، یِم وٕنۍ کیٛاہ چھِ؟ سانہِ زندگی ہُنٛد چھِ تِمہٕ حصہٕ بنیمٕتۍ۔ صُبحٲے چھِ أسۍ پلاسٹک بُرشہٕ سۭتۍ دَنٛد صاف کران۔ دَپان، ییٚلہِ أسۍ نیٚنٛدرِ وۄتھان چھِ، پَتہٕ چھِ أسۍ گۄڈٕنٮ۪تھ یُس کٲم کَرو جناب محترم، تہٕ أسۍ چھِ دَنٛدَن برٛش کَران، تہٕ سُہ بُرُش ییٚلہِ أسۍ دَنٛدَن کَران چھِ، تہٕ یہِ تہِ چھُ پلاسٹِکُے آسان بَنیومُت۔ سرٛان چھِ کَران تہٕ آب چھِ رَٹان پلاسٹِک بالٹیٖنَن منٛز۔ تہٕ وۄنۍ ییٚلہِ سرٛان کَرو تہٕ أتی آسہِ، ییٚمہِ سۭتۍ مان تہٕ تُہۍ آب رَٹو بالٹیٖنَس منٛز، تہٕ مَگہِ ہَن آسہِ أتی نَسٕے، تہٕ سُہ آسہِ اَمہِ سۭتۍ آب پانَس أسۍ ترٛاوان چھِ۔ تہٕ یہِ تہِ چھُ پلاسٹِک، یہِ مَگ تہِ بَنیومُت تہٕ بالٹیٖن تہِ بَنیمٕژ۔ أسۍ چھِ ٹیرِلینٕکۍ تہٕ نایلانٕکۍ پَلو لاگان۔ تہٕ دَپان، أسۍ ہسا چھِ لاگان ٹیرِلیٖن تہٕ نایلانٕکۍ پَلو۔ تہٕ دَپان، جناب محترم، یِم کیٛاہ چھِ؟ یِم تہِ چھِ پلاسٹِکٕکۍ بَنیمٕتۍ۔ سانٮ۪ن سۄہلرٮ۪ن منٛز چھِ پلاسٹک بانو جاے رٔٹمٕژ۔ تہٕ دَپان، سٲنۍ یِم کِچن چھِ، سۄہلرِ گٔیہِ کِچن، تہٕ یِم سٲنۍ کِچن چھِ، یِمن کِچنن منٛز کیٛاہ چھُ؟ اَتہِ چھِ پلاسٹک بانہٕ یِم چھِ، تِمو چھِ جاے رٔٹمٕژ۔ یعنی اَتہِ چھِ زیادٕ پَہَن پلاسٹِکی بانہٕ۔ تُہۍ وٕچھِو، پلیٹ آسَن اَتہِ، اَتہِ آسَن جناب محترم جگ آسَن، اَتہِ آسہِ مَگ تہِ آسہِ اَتہِ پلاسٹِکچی، بالٹیٖن آسَن پلاسٹِکچہِ، یا باقٕے باقٕے چیٖز تہِ چھِ وٕنۍ واریاہ آمٕتۍ یِم پلاسٹِکٕکۍ بَنیمٕتۍ چھِ۔ أسۍ چھِ کھۄرَن پلاسٹِک کھۄر بانہٕ لاگان، تہٕ بوٗٹھ ووٗٹھ یُس یہِ کھۄرَن لاگو، سُہ تہِ چھُ آسان کَمیُک بَنیومُت؟ سُہ تہِ چھُ پلاسٹِکُے آسان بَنیومُت۔ یِمَن موٹر کارَن تہٕ بَسَن منٛز أسۍ اورٕ یور گژھان چھِ، تِمَن ہٕنٛدۍ واریاہ تان چھِ اَمی پلاسٹِکٕکۍ۔ تہٕ دَپان وۄنۍ أسۍ یِمَن موٹر گاڑٮ۪ن منٛز اورٕ یورٕ پھیران تھوران چھِ یا بَسَن منٛز کھَسان چھِ، تِمَن ہٕنٛدۍ واریاہ تان کیٛاہ چھِ؟ تِم چھِ پلاسٹِکٕکۍ بَنیمٕتۍ۔ بازرٕ یہِ کینٛژھا أسۍ اَنان چھِ، پلاسٹِک ٹھیلَن منٛزٕے چھِ اَنان۔ تہٕ دَپان بازرٕ اگر أسۍ کانٛہہ تہِ چیٖز اَنو، سُہ چھِ أسۍ اَنان کٕمَن منٛز؟ پلاسٹِک ٹھیلَن منٛز، یِمَن أسۍ پالیٖتھیٖن لِفاف وَنان چھِ۔ یِم چھِ پلاسٹِکٕکۍ آسان بَنیمٕتۍ۔ پلاسٹِک چھُ رنٛگہٕ رنٛگہٕ کامٮ۪ن منٛز یِوان ورتاونہٕ۔ تہٕ دَپان یُس یہِ پلاسٹِک چھُ، یہِ ہسا چھِ أسۍ الگ الگ کامٮ۪ن منٛز، رنٛگہٕ رنٛگہٕ کامٮ۪ن منٛز ورتاوان، اَمیُک استعمال کران۔ پلاسٹِکُک موٗلہٕ مواد چھُ پیٹرولیم تہٕ قۄدرٔتی گیسو، یعنی پیٹرولیم اینڈ نیچرل گیس نِش حٲصِل یِوان کرنہٕ۔ یِم چیٖز چھِ قۄدرتن بنٲومٕتۍ۔ تہٕ دَپان، یُس ہسا پلاسٹِکُک موٗلہٕ مواد چھُ، یعنی أسۍ وَنو یُس اَتھ کٲشِر پٲٹھۍ ییٚمہِ سۭتۍ یہِ تیار گژھان چھُ یہِ پلاسٹِک، سُہ کیٛاہ چھُ؟ اَکھ چھُ پیٹرول تہٕ بیٚیہِ چھُ قۄدرٔتی گیس، یعنی نیچرل گیس یَتھ وَنان چھِ۔ تہٕ یِم چھِ زٕ چیٖز یِمو سۭتۍ یہِ پلاسٹِک تیار گژھان چھُ۔ تہٕ یِم دۄنوَے چیٖز چھِ اللہ تعالیٰ ہَن پٲدٕ کٔرمٕتۍ۔ اما پوٚز، پلاسٹِک بنوو اِنسانَن۔ اللہ تعالیٰ ہَن دِژیاو اَسہِ پیٹرول، بیٚیہِ دِژیان قۄدرٔتی گیس سانہِ آسٲیشہِ خٲطرٕ۔ اَسہِ نیوٗ اَتھ پلاسٹِک بنٲیِتھ تہٕ یہِ بنیو سانہِ خٲطرٕ وۄنۍ وبال۔ یعنی اِنساننٕے بنوو پلاسٹِک یِمو دۄیو چیٖزو نِشہِ، تہٕ یُس سُہ بنیو سانہِ خٲطرٕ وۄنۍ اَکھ وبال اَکھ۔ پلاسٹِکَس بَنیمٕتۍ چیٖز چھِ خۄش یِوٕنۍ، صاف تہٕ سرٛوگۍ آسان۔ تہٕ دَپان پلاسٹِکٕکۍ بَنیمٕتۍ یِم چیٖز چھِ، تِم چھِ آسان خۄش یِوٕنۍ، یِم خۄش گژھان چھِ، تہٕ بیٚیہِ چھِ صاف آسان تہٕ بیٚیہِ چھِ سرٛوگۍ آسان، یعنی سَستہٕ آسان۔ یِم چھِ لۄتہٕ وٲے تہِ تہٕ پایدار تہِ۔ اَکھ چھِ یِم لۄتہٕ وٲے گٔے لوٚتۍ تہٕ پایدار گٔے مضبوٗط، دۄنوَے چیٖز، لوٚتۍ تہِ تہٕ مضبوٗط تہِ۔ یہِ چھُ پوٚز، اِنسان چھُ قۄدرٔتی وسیٖلن کامہِ لٲگِتھ تِم ختم کرنس کُن لوٚگمُت۔ تہٕ دَپان، یہِ کَتھ چھِ پٔز کہِ اللہ تعالیٰ ہن یِم اَسہِ وسیٖلہٕ دِتمٕتۍ ٲسۍ، تہٕ تِم نیچرل رِسورسٕز یِمن وَنان ٲسۍ، تِم چھِ اِنسان کیٛاہ چھُ کران؟ اِنسان چھُ لوٚگمُت اَتھ پَتہٕ یِم ختم کرنہٕ خٲطرٕ۔ یِم اگر مۄکلن، دُبارٕ پاتھٕنۍ چھِ نامُمکِن۔ مثالے جنگل، زٔمیٖن تلہٕ نیرن وول میٚژِ تیٖل، شِستٕر، ترٛام، کولہٕ ژِنہِ۔ تہٕ دَپان، اگر یِم مۄکلَن، دُبارٕ ہٮ۪کَن نہٕ یِمہٕ پاتھُن، یعنی دٔستیاب گٔژھِتھ کینٛہہ۔ مثال، اگر جنگل مۄکلَن، پَتہٕ کَپٲرۍ گژھن نٔوۍ جنگل تیار، کر گژھن؟ زٔمیٖن تَل یُس نیرَن وول میٚژِ تیٖل چھُ، یا شِستٕر چھُ، ترٛام چھُ، یا کولہٕ ژِنہِ چھِ، یِم اگر اَکہِ لَٹہِ ختم گٔے، دُبارٕ پَتہٕ بیٚیہِ یِہُنٛد، جناب محترم، یہِ یِم اَسہِ بیٚیہِ حٲصِل گژھنہِ، دٔستیاب گژھنہِ، یہِ چھُ واریاہ مُشکِل۔ پلاسٹک چیٖز چھِ یِمن قۄدرٔتی وسیٖلن پٮ۪ٹھ دباو کم کران۔ پلاسٹک چیٖز کیٛاہ چھِ کران؟ اَمہِ سۭتۍ چھُ یِمن قۄدرٔتی وسیٖلن پٮ۪ٹھ کیٛاہ گژھان؟ دباو گژھان کم۔ اما پوٚز، پلاسٹک چھُ دۄہ کھۄتہٕ دۄہ کُل عالمہٕ خٲطرٕ پریشٲنی پٲدٕ کران، تِکیازِ یہِ چھُنہٕ زٔمیٖنَس منٛز گلان، ہۄژان تہٕ میٚژِ سۭتۍ شرٛپان۔ تہٕ دَپان، پلاسٹک چھُ دۄہ کھۄتہٕ دۄہ کیٛاہ کران؟ سٲرسٕے عالمَس خٲطرٕ، سٲرسٕے دُنیاہَس خٲطرٕ چھُ پریشٲنی پٲدٕ کران، تِکیازِ ییٚمہِ ساتہٕ یہِ زٔمیٖنَس اندر گژھان چھُ، نہ چھُ یہِ زٔمیٖن منٛز گلان، نہ چھُ ہۄژان تہٕ نہ چھُ میٚژِ سۭتۍ شرٛپان۔ تہٕ تۄہہِ تہِ آسہِ وٕچھمُت کہِ کُنہِ کُنہِ ساتہٕ ییٚمہِ ساتہٕ زٔمیٖنَس اندر أسۍ آسان چھِ، کٲم چھِ آسان کران، پَتہٕ چھُ اچانک أسۍ کھنان زٔمیٖن، تَتہِ ییٚلہِ یہِ پلاسٹِکُک، ییٚلہِ پالیٖتھیٖن لِفاف نٮ۪بر نیرِ، أسۍ چھِ وٕچھان کہِ سُہ چھُ آسان تیُتھُے، تَتھ چھِ صرف میٚژ آسان لاریمٕژ، تہٕ مگر بیٚیہِ چھُنہٕ تَتھ پٮ۪ٹھ کٕہٕنۍ تہِ اثر آسان زٔمیٖنہِ منٛز روٗزِتھ گوٚمُت۔ تہٕ اِنشاء اللہ آز گٔے یِژٕے ہن، برٛونٛہہ کُن پَرو أسۍ اِنشاء اللہ آیندٕ، تہٕ توٚتام دِیِو اِجازت، خدا حافظ۔